یِم ٲسۍ دعویٰ سینٹر چلاوان، یِم گٔے، اجتماع چھُ فلٲنۍ جایہِ، شامن ییٖزیو توٗرۍ، اجتماع چھُ فلٲنۍ جایہِ، شامن ییٖزیو توٗرۍ۔ زٕ نفر چھِ أکِس گرس گژھان، اتہِ چھُ نفر نیران، یہِ چھُ تُلان تھۄکھ تہٕ لگاوان أکِس یِمو منٛز، یُس یہِ دعوت دِنہٕ وول چھُ۔ بعضے وقتہٕ چھُ یہِ تہِ گژھان، بعضے وقتہٕ چھُ، واللہ، مےٚ چھُ یاد کہِ مشتاق احمد ویری صٲبس یجبیٲرِس ییٚلہِ دُکان پتہٕ دُکان پھیران ٲسۍ، کہِ أکۍ یا دۄیو یا کینٛژو اتھٕ پِلنوو مشتاق احمد ویری صٲبن أکِس، دوٚپنس، "السلام علیکم۔" تٔمۍ دوٚپُس، "بہٕ رلاو نہٕ ژےٚ سۭتۍ اتھے، بہٕ رلاو نہٕ ژےٚ سۭتۍ اتھٕ۔" ییٖژاہ زیادتی تہِ۔ مگر أسۍ چھِ یاد تھاوان، أسۍ چھِ تٔمِس پیغمبر سٕنٛدۍ اُمتی صلی اللہ علیہ وسلم، یِم زن طائفس منٛز گٔے، کِہیٖنۍ منٛگنہِ گٔے نہٕ۔ دوٚپہکھ کینٛہہ، "قولوا لا الہ الا اللہ تفلحوا"، تُہۍ پٔرِو لا الہ، تُہۍ گٔژھِو کامیاب۔ تورٕ آیہِ کنہِ، مگر یورٕ دِتُکھ جواب، "اللہم اہدی قومی فانہم لا یعلمون"۔ اے اللہ، یتھ قومس کر تہٕ ہدایت، کیازِ کہِ یِم چھِی نہٕ زانان کینٛہہ، یِمن چھُے نہٕ معلوم کینٛہہ۔ اور یہِ دعویٰ سینٹر چلاون وٲلۍ، ییٚلہِ یِم شخصس گٔے، أمۍ لگٲو تھۄکھ، بیٛاکھ چھُس دپان، "مےٚ تہِ لگاو۔" دپان چھُس، "مےٚ تہِ لگاو۔" ہُہ چھُس دپان، "ہے، مےٚ چھُ وۄنۍ گۄڈٕنِکسٕے پٮ۪ٹھ ندامت، بہٕ کیٛاہ لگاوے ژےٚ؟" دوٚپنس، "نہ، ژٕ لگاو مےٚ۔" دوٚپنس، "ژٕ کیٛازِ چھُکھ مےٚ ونان ژٕ لگاو مےٚ تھۄکھ؟" دوٚپنس، "یہِ بوے میون، أسۍ آے دۄنوَے اِکٹھے ژےٚ دعوت دِنہٕ خٲطرٕ، ولہٕ دینی اجتماع چھُ، ولہٕ پروگرام چھُ، ولہٕ بوزو۔" أمۍ رٔٹ تھۄکھ بٕتھِس، ییٚلہِ قیامتُک دۄہ کھڑا رۄب کرِ، دپہِ، "میانیو بندو، تۄہہِ کیٛاہ چھُو میانہِ خٲطرٕ کوٚرمُت، دیٖنہٕ کہِ خٲطرٕ کوٚرمُت؟" یہِ وۄتھِ میون بوے، یہِ دپہِ، "مےٚ چھِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تھۄکھ رٔٹمٕژ، مےٚ چھکھ تھۄکہٕ لگامژٕ، بہٕ تہِ کیٛاہ ونہٕ؟ اگر ژٕ مےٚ تہِ لگایہکھ، میٲنِس نامۂ اعمالس تہِ گژھِ ہا یہِ عمل درج۔" اور یوٗت گوٚو یہِ مُتٲثِر، دوٚپُن، "اسلام چھا یہِ ونان؟ آخرت خٲطرٕ چھا یِتھ پٲٹھۍ یِمن پریشٲنی؟" اَمے ساتہٕ چھُ نیران یہِ شخص تھۄکھ لگاوَن وول یِمن سۭتۍ۔ یہِ چھُ واتان یِمن سۭتۍ، یہِ چھُ ہیٚچھان۔ اَکہِ وقتُک دعویٰ سینٹرُک، یہِ چھُ بنان پریزیڈنٹ، یہِ چھُ داعی بنان، دعوت دِنہٕ وول بنان۔ یہِ تھۄکھ لگاوَن وول، یہِ چھُ تیوٗتاہ پتہٕ مُتٲثِر گژھان، یِہوٚے چھُ پتہٕ لوٗکن دعوت دِوان، یِہوٚے چھُ یہِ واقعہ پانے پیش کران، مےٚ کیٛاہ چھُ اَکہِ وقتہٕ کوٚرمُت تِمن سۭتۍ، یِم مےٚ دعوت ٲسۍ دِوان۔